مدٲرٕز ڈے فادٲرٕز ڈے تُہۍ کیاہ گژھن اَمہِ تل نظرِ یہِ مدٲرٕز ڈے فادٲرٕز ڈے یہِ چھا یوٗہی مدٲرٕز ڈے فادٲرٕز ڈے راتھ تامتھ اوسا کُنہِ جایہِ مدٲرٕز ڈے فادٲرٕز ڈے مُسلمانس چھُ وَننہٕ آمُت ژےٚ چھُ پرٛٮ۪تھ کانٛہہ پہر مدٲرٕز ڈے تہٕ فادٲرٕز ڈے ژٕ ییٚلہِ گرٕ اَژکھ ژٕ ییٚلہِ گرِ نیرکھ ژےٚ چھُے لٲزمن مٲلِس ماجہِ اِجازت ہیوٚن کٔمِس چھُ اِجازت ہیوٚن مٲلِس ماجہِ ییٚمہِ دۄہ ژٕ مٲلِس ماجہِ اِجازت ہیٚکھ نیرنہٕ وِزِ سُہ وَنہِ گژھ کوٚر مےٚ خرش مجیٖد کِس آگس حوال مُطمعین روٗزِ دۄہس کَرِ حِفاظت ذاتہِ پاکہِ حضرتِ اللہ ژےٚ چھُے لٲدِب ییٚلہِ ژٕ اَندر اَژکھ ژٕ کَرکھ مٲلِس ماجہِ السلام علیکُم ورحمت اللہ وبرکاتہ مگر یہِ مدٲرٕز ڈے تہٕ فادٲرٕز ڈے یُس اوترٕ پٮ۪ٹھ ہاے لایٹ آو کَرنہٕ اَمیُک کیٛاہ گوٚو معنی تۄہہِ چھُو اَتھ پٮ۪ٹھ غور کوٚرمُت اَمیُک معنی گوٚو ییٚتہِ تہِ گٔژھ نہٕ اولڈ ایج ہاوُس تعمیٖر یِنۍ کَرنہٕ پَتہٕ آسہِ ؤریَس منٛز اَکہِ دۄہ گژھن بَچہِ پنٛنِس مٲلِس تہٕ ماجہِ سَمکھٕنۍ ؤریَس منٛز اَکہِ لَٹہِ پَتہٕ آسہِ وَنان یہِ گوٚو فادٲرٕز ڈے یہِ کیٛاہ گوٚو فادٲرٕز ڈے یہِ گوٚو مَدٲرٕز ڈے